اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق نمبر 4، ییٚمیُک عنوان چھُ اچھی بچی، ییٚمیُک سوال نمبر 4 چھُ، مثال دیکھ کر حروف الگ الگ کر کے لکھیے۔ ییٚتہِ چھِ حروف، یِم چھِ لیکھٕنۍ الگ الگ۔ مثلاً لفظ چھُ لیکھِتھ صبح، مثال اورَے دِژمٕژ صود بے ہاے صبح، یہِ لیوٗکھ اَسہِ الگ الگ۔ یہِ چھُ ترٛٮ۪ن لفظن پٮ۪ٹھ، صود بے تہٕ ہاے، یہِ گوٚو صود بے تہٕ ہاے، یہِ چھُ اورَے دِتھ۔ پَتہٕ چھِ تِم ژور لفظ بیٚیہِ ییٚتہِ، بچے، اَتھ تہِ چھِ ترٛےٚ ڈَبہٕ خٲلی جایہِ بَنٲیِتھ، صاف، اَتھ تہِ چھِ ترٛےٚ جایہِ خٲلی، شام، اَتھ تہِ چھِ ترٛٮ۪ن حرفن ہٕنٛز جاے تھٲومٕژ، روز، اَتھ تہِ چھُ سوال۔ تہٕ اَمہِ پَتہٕ لیوٗکھ اَسہِ جواب۔ بچے، یہِ چھُ بے جیم تہٕ بوٚڑ یے، گوٚو بے جیم تہٕ بوٚڑ یے، لیوٗکھ اَسہِ ترٛٮ۪ن ڈَبَن منٛز الگ الگ، گوٚو بچے گوٚو الگ الگ۔ پَتہٕ گوٚو صاف، صود الف تہٕ فے، صود الف تہٕ فے ترٛٮ۪ن ڈَبَن منٛز الگ الگ لیکھۍ اَسہِ حرف۔ پَتہٕ چھُ شام، شیٖن الف تہٕ میٖم گوٚو شیٖن، یَتھ تہِ گوٚبرو أسۍ الف، یَتھ لیوٗکھ میٖم گوٚو شام۔ روز، رے واو تہٕ زے، رے الگ، واو الگ، زے الگ ڈَبَس منٛز۔ یِتھ پٲٹھۍ گوٚو یہِ سوال مُکمل۔ تہٕ اُمید چھِ کہِ تُہۍ تہِ لیکھِو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ، تِم کٔرِو نوٹ یہِ سوال۔ شُکریہ۔